اگر أس مسجد ناو دمو مسجد ناو دن چا جائز شباش اچھنا مسجد ہوا ناو یہ گئی مسجد عائشہ یہ گئی مسجد ابراہیم یہ گئی مسجد اہل حدیث یہ گئی مسجد حنفی وغیرہ وغیرہ یہ چا جائز تھا ناو جواب چا پائی کن کین چن پائی مسجد ناو کنی قومس کنی جماعتس کنی فردس کن ناو منصوب کرنی مسجد کنی حرج کیس حدیث صحیح مسلم اسمس نبی رحمت صلی اللہ علیہ وسلم اسوس تمس گرین کرناوا ریس ثنیت الودا پٹ الی مسجد بنی زرائق بنی زرائق یو چھ قبیل مگر ات قبیل اس کن کرک منصوب کس مسجد بنی زرائق اگر یت من کن ساتن یو چھ مسجد شیر پورا ہاں یہ چھ مسجد وانی یہ وانی مسجد لون مسجد کہاں ہر وان اگر کہاں شخص چھ مسجد ناو دیون یہ چھ مسجد اہل حدیث یا سلفی مسجد چھ باز اوقات مزل یک یہ ناو تھاون سکن چھ اس دون چیزن ہن فائدہ میلان اخ چھ اس معلوم گسان کہ یہ چھ مسجد یہ چھ نماز پڑھن یہ چھ عبادت کر دویم چھ اس ام ناو دن سکن یت لگن پائی یم مسجد ہن منہج کیا یہ مسجد ہوند منہج کیا عموما اگر باقی تے ناو لکھن کا حرج اگر یہ کنس من ہے جت پڑھ نہ چھ حدیث سو چھ اور دیوا جو ہے تل چھ یہ تا لوک ڈیل می تل چھ یوتیا یہ تا لوک چھ کرن خرابی تے سون منہج چھ اچن اکثریت چھ سون منہج کی سون منہج چھ حدیث الصحیح حدیث الصحیح اس مقابل اس متوسن کو ذات کثرت تو کات کون گشو صحیح گشو تو گشو صحیح ابو موسی عشری فرماون رحمہ اللہ فرماون جماعت سو یس حق اس پڑھنا و ان کان واحدہ اگر چ جماعت ستن کس آسن حق ستن چ سوئی چ جماعت آل الحديث يعملون بجميع مسائل الدين دينك بڑ بار مسئلہ اس توحید دينك بڑ بار مسئلہ اس نماز دينك مسئلہ چ روز تو زکات حج اچن تمن رچس ناو چس دیکھتے اچھو کیا کس دیکھتے اچھو اہل الحدیث اہل الحدیث دین کے تمام مسائل مضبوطی سان تھاف کر اہل الحدیث گو نسو لیسا اندم تقسیم الدین اہل حدیث ان نزدی گسنے آسن دین اس قسم کی یہ گو اصل تے یہ چون اصل گئے یہ چون ویان تے یہ چون ویان وَنَعُوذُ بِاللَّهِ مِن شُرُورِ أَنفُسِنَا وَسَيِّئَاتِ أَعْمَالِنَا مَنْ يَهْدِهِ اللَّهُ فَلَا مُضِلَّ لَهُ ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم فإن آمنوا بمثل ما آمنتم به فقد اهتدوا
وإن تولوا فإنما هم في شقاق فسيكفيكهم الله وهو السميع العليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما يا كريم. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى، رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الله تعالى سكن شبه شمار حمد سنحت شكر تمام حمدنت سنحن لائق تشو وحده لا شريك سن ذات مقدس. الله تعالى سنچو اسپٹن فضل کرم يم الله رب کائناتن تحت اس وكنس بعد از نماز مغرب يمن درس و تدریس چن مجالسن اندر پانون یکوٹے جمع کر الله تعالى کرن سون سمن پن دربار قبول. درود و سلام اسن جناب محمد رسول الله صلى الله عليه وسلم هن پٹ يمو يت امت استام يدين اسلام واتنو حمد و سنت درود و سلام پت محمد عربي صلى الله عليه وسلم سنچو فرمان فرمك مجتمع قوم في بيت من بيوت الله. يلقاه قوم كه جماعت کہ افراد چھ اللہ تعالیٰ سندس گرس اندر جمع گسا یس یہ جائے چھ یہ چھ اللہ تعالیٰ سن گر اور اللہ تعالیٰ جت اسی توفیق وکنس یت گرس اندر جمع گسا. نبی رحمتو فرمو صلی اللہ علیہ وسلم فرمو امس شخصس یس ات جماعت اسمزن بہتا ہے يا سر سي مجمس شو الله تعالى پنن سکون کرن آتا الله تعالى کرن يت مجمس تي سکون آتا يت مجمس شو يت مجلس شو فرشت آسن غیراو کر يمي مجلس شو ذكر شو الله تعالى کرن تمن نش يم تمس نش. وذكر الله في من عنده اور تمش ملائكة فرشت يش ساني خطر خوش خبري كي الله تعالى جوت استوفيق كي اش مغرب نماز بعد عشاء نماز تام يا درس مجلس اندر وكنس به اور يو شخص ون نماز پرت بي نماز ون انتظار كر مسجد مزي سنن نسائيس اندر تشو حدیث نبي رحمت صلى الله عليه وسلم اچ تين دي خطر بشارت بوجناون کہ یم چھ اللہ تعالی ہن مقبول کرم اور یہند تذکر تہ چھ سو کارن فرشتن نش ملائکن. مگر سنس بہنس اندر گچ آسن اخلاص تہ اللہ تعالی دین اسی اخلاصی پڑن تھین اس قائم دائم رب کائنات. چونکہ یتو تام یم مجلسن تعلق چھو تو یم مسجد ہن تعلق چھو امبرونت چھس یت مسجد مزن غالبا نماز اس پرمس
تم ساتن اسس درس گسمس مگر آز دت ربن توفیق کہ اس تہ برونٹ کن مخاطب یم مسجد متعلق اس میں ذہنس مزن اخرائش یم تہ افراد یت مجمع ستن تو یت مسجد ستن وابستہ تمن چھ اللہ رب کائنات علمی صلاحیت دسمس کن حدس تا تکیازی یم مسجد پڑن چھس بہ اکثر علمی مجالس سے بوزا چاہے سو تہی راتس کا پروگرام آس دوہلی کا پروگرام آس فجرس کا پروگرام آس غالباً یت مسجد شریفس اندر سان کے عزیز یم صبح یت قرآن مجید تہ حفظ کر یہ انتہائی رزر تو انتہائی خ مگر اثر نوجوان وہ زان کوشش کر یل اللہ تعالیٰ نے ام خطر چار تیل گس اس آسن صحیح نہج تو معلوم اس گس پن منہج آسن معلوم یم تو افراد یت مزن بہت چھو پرت اخ چھو پنی جائی یہ سوچان کہ بہ گوس عالم بن اور علماء تو قسم انسان گس کوشش کرن سو عالم بننس یمس ربن فرمو والراسخون فی العلم نچ عالم چھ کافی یم تی آز کل علماء چھو کوچان دچن تی کھوور تی پرت کن جائے چھ اس علماء نظر گسا مگر یس راسخ فی العلم آس یمس علمس اندر کافی زیاد ڈیپ گسن آس یمس علمچ گہرائی تام واتن آس تم سند خطر چورن چیزن ہند آسن لازم تو ملزوم یم چور چیز تھو یاد بے اگر کام اس پن جائے یہ حاضی کتابت تہ کرن سی کتابت تہ کر یمس واقعی علم پرنک شوق آس عالم بننک شوق آس تمس منزن گسن آسن کس کوالٹی چور کوالٹی گوڈنچ کوالٹی یس تمس منزن آسن گس سو گو تقوی اللہ بینہ و بین الخالق یمس راسخ فی العلم بنن آس یہ نہیں کہ یم وتو پیٹ چاز علماء یمس راسخ فی العلم بنن آس تمس اندر چورن چیزن ہز انتہائی زیادہ ضرور اسس یم چور چیز اللہ تعالیٰ بنا امس راسخ فی العلم اخ شو تقوی اللہ بینہ و بین الخالق أمس خالقس درمیان اس تقوا چھ یہ گھ آس مضبوط یعنی اس علم پرن وول چھ یہ گھ آس انتہائی متق انتہائی فرما بردار گھ آس نمبر اخ نمبر ز فرمک التواضع بینہ و بین الخلق التواضع بینہ و بین الخلق خالق نے کہ متواضع گھ عالم آس یمس عالمس سو چیز آس پنس ات جسمس اندر پنس روحس اندر موجود اس نس پن جائے سمجھو کہ یہ کیا جہلس مزن متواضع اس آس یمس عاجز انکساری آس تمس اللہ تعالیٰ بناون راسخ فی العلم کس چیز گئی زو چیز نمبر ترے فرموک الزہد بینہ و بین الدنیا یس راسخ فی العلم آسان چھو یہ زاہد آسان یہ چھو زاہد آسان امس اندر چھو کیفی زہد آسان نمبر چور تو لاسٹ فرمک المجاہدت بینہ و بین النفس یس راسخ فی العلم بنن وول آس امس گس پنس نفسس پر آسن انتہائی قابو یم شخصس اندر یم چور کوالٹیز آس پت اگر یہ شرعی علم پرن نیر امس اللہ تعالیٰ بناون راسخ فی العلم نت اگر انسان راتس پر کتاب دہس پر کتاب مگر تقوک نیب نشان ام سن جسمس مز امس بنائے اللہ تعالیٰ علم ظہری طور اگر بنائے تو مگر یس راسخ فی العلم چھ سو دیس اللہ تعالیٰ بننے کے یس نو متواضع آس یمس نو تقوی آس یمس نو زہد آس یمس نو تزکیہ نفس آس سو ہیکن راسخ فی العلم بنت کے
مگر الحمد للہ یم تو سن عزیز یت جائے چھو تو چھو ہمیشہ آسن یمن علم چن مجالسن اندر بہت آز کرو اس ہیچنچ کوشش بے کرو زاننچ کوشش اچھ اڑ آسن فقی اڑ چھ محدث اڑ چھ باقی باقی اڑ چھ مفسر اڑ چھ لغوی وغیرہ وغیرہ اصل گس اثر نی معلوم آسن پن منہج منحجس متعلقن آسو تہ بوزمت کافی زیادہ خطابات تہ تقاریر تہ درس تہ مگر سوال چھ کیا اچھا پن منحج فکری تورمت کن منحج کت ون بی کہند منحج چھ اس رٹ منحج یعنی نحج نحج چھ اس ون طریقس اس کہند طریق رٹ اکثر چھو تہ بوزان منحج السلف امیک معنی کیا گو منحج السلف شاباش سلف صالحین ہن طریق سلفن ہن طریق سلفن ہن وات اگر وکنس تمام لوگ پن پان چھ منسوب کرن پرات اک شخص چھ پن پان منسوب کرن بچس اہل سنہ والجماعہ تہ مزن کس چھ سو اس میں وکنس ونی یہ اہل سنہ والجماعت ٹرم کت پٹھ آئے ابو بکر صدیق سنس دورس مزہ سا موجود یہ رضی اللہ تعالی عنہ اہل السنہ والجماعہ موجود ہو سر عمر عثمان علی یم تہ صحابہ آئی کیا تہندس دورس اندر ایسا یہ ٹرم موجود یاد تھزو تو یہ تیور اہل السنہ والجماعت ٹرم چھ آمت صحابن ہندس آخری دورس مز تابعین ہندس ابتدائی دورس کس ٹرم آئی وجود اس شاباش آز نیر تو دچن سچی پانن پان کرن منسوب بچس اہل السنہ والجماعہ کھوور گس سچی ونن بچس اہل السنہ والجماعہ ضرورت چاہے زاننچ پیغمبر کریم صلی اللہ علیہ وسلم فرمو کہ لا تزال طائفة من امتی ظاہرین علی الحق جماعت آخر وزی قائم حق اس پر اخ جماعت روز قائم و دائم حق اس لا يضرهم من خالفهم تمن وات ناون نقصان تم يم تت حق واجن جماعت مخالفت آسن کرا لا يضرهم من خالفهم مگر یس یہ فرقہ ناجیہ چھو کامیاب جماعت چھو یہ کس اگر بہ تہ ونو تہ ونو یم چھ اسی بیکس چھس ونان سہ چھ دپان یم چھ اسی بیاکھ چھ سہ چھ دپان یم چھ اسی مگر بغیر کن تعصب انسان گژھ آسن معتدل نہ گژھ زیادہ متشدد آسن نہ گژھ زیادہ متساہل آسن تکیازِ خیر الامور اوسطها تمام کامن مزن یوزن خیر واجن کام چھ نہ سہ چھ یہ یوزن معتدل آس متوسط توے آو یت امتس ون تہ یہ امت وسط امت وسط یس یہ جماعت فرقہ ناجیہ طائفۃ علی الحق اگر بون بہ چھ زساس تروہ زساس زتوہ زساس وہ مگر ات جماعتس متعلق چھ عبداللہ بن مبارک فرماو رحمت اللہ علیہ دپن مے چھ یہ حدیث پورم صحیح مسلم کتاب الامارس مز یس یہ جماعت حقس پڑن چھ عبداللہ بن مبارک احمد بن حنبل رحمت اللہ علیہ امام بخاری رحمت اللہ علیہ یزید بن ہارون رحمت اللہ علیہ علی ابن المدینی رحمت اللہ علیہ اور بیچ ابراہیم ابن الحسن الحمدانی رحمہم اللہ اجمعین یم ساری اہل علم چوانان یس یہ طائفہ نبی کریم صلی اللہ علیہ وسلم حدیث اندر ذکر کر یہ جماعت یم چو اہل حدیث وانی مکمانے گونے کی چو اہل حدیث ہیں مسجد مزن پروگرام تو تاوی چو اہل حدیث اکیس انسان چو سمجھن ہے دین چو دون چیزن ہن ناو کسن کیا کیا شباش دین چو دون چیزن ہن قرآن تا حدیث قرآن تا حدیث یس شخص قرآن تا حدیث اس پڑن پکن وول آئیس سو چو آت جماعت اس مزن دخل
يم شخصا قرآن مجيدك علم پور سوچات جماعت اندر دخ اوه كاشو قرآن مجيد اندر آمد فسألو اهل الذكر ان كنتم لا تعلمون ممكن شو يتحسن آت پرن دارس وغير اغمي اگر نو تاي کن چيزو علم آس كين تو ايگه چوک پرسن کمن شاباش جو تو چامد فسألو اهل الذكر یہ اہل ذکر کیا گو یہ گو اہل علم ذکر چو قرآن انا نحن نزلنا الذکر و انا له لحافظو ذکر چو قرآن قرآن مجیدک علم یہ مس اللہ تعالی مکمل دی تو یہ گو چو پن جائی امیت تاون کہ قرآن مجیدک مکمل علم پرن والحکن غلط رہنمائی کرت اب ویچو اللہ تعالی فرمون فسألو اہل الذکر ان کنتم لا تعلمون دين چو دون چیزن ناو اخچ کتاب الله بیچو و سنت رسول الله صلى الله عليه وسلم آز شکر فی زیاد فرق اک مزن اگر توی پتیم فرق وچو معتزلہ چو کرامتا چو جہمیہ چو یم باقی باقی یم تمام فرق ون اسلام یم آئی ایون یم وکنس اسنش موجود وان اگر اس وکنس ناو کرو ذکر ممکن چو یم اگر اس تھوڑا گوب پہم یچ فرقن اندر کنتجی فرق اکیس فرق اسمس یم اس ام فرقوک ناو آس نا بوزن چونکہ یچنا وکین اسی سوری سسٹم چالن یم اس ام فرقوک ناو آس بوزن یت فرق اسمزن اندر کنیت کجا فرق چھ کنتجی فرق رسول اللہ صلی اللہ علیہ وسلم فرمایا کہ بنی اسرائیل اس کجا گئے دو ستت مین اس امت اس کجا دو ستت یچ اکسی فرق اسمزن کجا الفرق والعدیان چھ کتاب غالب العواجی سنس پارن گیس وکینا چو پرات اخشا قسم ساتن یم انتشار الفرق گئی کسرت گئی یمن ہنس ضرورت پی اس چو پنیس پانس اگر تا کن ساتن وننا کان کی سکیو چو یہ چو جواب دیمار بہت چوس اہل حدیث بے اخشی دیمار بادل کے جواب بہت چوس اتپڑن بہت چوس اتپڑن یہ کر جو تو سمجھنے چو کوشش نام بغیر کنی تعصب اگر اس مسجد ناو دیمو مسجد ناو دیمو چاہ جائیس شباش اچھنا مسجد ہوا ناو یہ گئی مسجد آئیشہ یہ گئی مسجد ابراہیم یہ گئی مسجد اہل حدیث یہ گئی مسجد حنفی وغیرہ وغیرہ یہ چاہ جائیس تھاو ناو جواب چاپائی کن کین چن پائی مسجد ناو کنی قومس کنی جماعتس کنی فردس کن ناو منصوب کرنی مسجد کنی حرچ کیس حدیث صحیح مسلم اسمس نبی رحمت صلی اللہ علیہ وسلم اسوس تم اس گرین کرناوان ریس ثنیت الودا پٹ الی مسجد بنی زرائق بنی زرائق یوچو قبیل مگر آت قبیل اس کن کرک منصوب کس مسجد بنی زرائق اگر سے یہ تبانا کن ساتن یوچو مسجد شیر پورا یہ چھو مسجد وانی یہ وانی مسجد لون مسجد کہاں حرف وانی اگر کہاں شخص چھو مسجد ناو دیوان یہ چھو مسجد اہل حدیث یا سلفی مسجد چھو باز اوقات المزن لیا یہ ناو تھاون ستن چاہیس دون چیزن ان فائدہ میالان اخ چاہیس معلوم گسان کہ یہ چھو مسجد یہ چھو نماز پارن یہ چھو عبادت کر دویم چاہیس ام ناو دن ستن یہ تی لگن پائی یہ میں مسجد ان منحج گیا یہ میں مسجد ہوند منحج کیا عموماً اگر باقی تھی ناو لیکن کہاں حرف ویم ساتن آز گئی کسرت الفرق چشی ونن کان سے کیا چکنے ونن پنیس پان سے کیا چک پنن پان کرن منصوب سگوک فلائن تے یہ گو فلائن تو یہ بنی موت چھوٹے سمس اس کیا چھے اللہ تعالیٰ چھو سورہ حج اسمتن فرماؤن ہوا سماکم المسلمین اللہ تعالیٰ چھو ناو دیتا مد کیا مسلمان تو یہ کیا چھو ونن بہت سے فلائن مسلمان بچ سے ات پڑھن بچ سے ات پڑھن کیا ہے امیج کیا ضرورت اگر تو ایک کان شخص یہ سوال کرے تو ایک چھو تیمیس ات پڑھن جواب دیل ٹھیک ہے اس ون ہو پنیس پانس مسلمان یو تو ہی ون ہو اس دیمون پنیس پانس بدل ناو مگر یہ دور اس مزن کت پڑھن کرک سو فرق یوس موحد آس بے یوس مشرک آس مشرک تی چھو پنیس پانس ونن بچوس اہل سنہ والجماعہ موحد تی چھو ونن پنیس پانس بچوس اہل سنہ والجماعہ تو کت پڑھن کریو تفریق پانو
سكت بڑھ کر اخ فرق پان يتي يس قبر چو سجد کرن باق چو رب سجد کرن يتي ون اهل سنة والجماعة يتي ون اهل سنة والجماعة تفريق چو لازم حق تو باطل گش الگ الگ توجه شيخ الاسلام علامه ابن تيميه سو فرماون رحمه الله عليه سوچو فرماون لا عيب على من اظهر مذهب السلف وانتسب اليه كهن اب چون اگر کس نشن سلفي منهج واديا گو اهل حديثن منهج واديا گو پت اگر سو منسوب اتكون پنن پان کر کهن اب وان اگر بون ما چ لیبل ما چ ڈیکس لکھ دی کیا مگر یہ شیخ الاسلام علامہ ابن تیمیہ سو فرماون رحمت اللہ علیہ شیخ صالح فوزان سو شیخ عثیمین سو فرماون یس یہ نسبت پنس پانس کن کرن چھنا ات منہج صحیح منہج کن یہ چھ نسبت شرعیت شریف شیخ الاسلام علامہ ابن تیمیہ فرماون رحمت اللہ فرماون اہل الحدیث فی الاسلام کا اہل الاسلام فی اہل الادیان سمجھ جو یہ انتہائی دقیقہ فرماون اہل حدیث چھو اسلام مزن تتائی پر یت پردن ادیان مزن اسلام چھو ادیان کچ شاباش دین چھا اکوی کن دین چھو واری میں چھو باسان شر پوری ماشاءاللہ یہ میں چھو سری آسان مضبوط استادن بدکن ہے دین چھا اکوی کن دین چھو واری نا سون دین چھو آخر مگر ادیان چھو واریا ادیان چھو کف اش اللہ تعالی نوازمت ربن فرمو ان الدین عند اللہ الاسلام ان الدین عند اللہ الاسلام ربس نزدیک یس دین چھو سوچے اسلام اور طیب چھو اللہ تعالی تچھو فرمو ومن یبتغی غیر الاسلام دینا فلن یقبل من یس اسلام ورائی بے کان دین ایکسپٹ کر سو کریا اللہ تعالیٰ قبول چلو الحمدللہ یو تامت طور اسی مختصر مقدم فکری کہ اگر اس یک منحج ستن وابست چھ اس گسو انتہائی خوش روزن تکیج منحج چھتی یہ منحج وادیہ کو ربن قرآن مجید اس اندر یہ منحج امت اسبو محمد رسول اللہ صلی اللہ علیہ وسلم مگر تای تمام شاگردن تای تمام سامعینن گسن پن اصول آسن پائی ون چن وکنس وقت کیا کہ بوان ہا ایک ایک سا اگر یک منحج ستن وابستو چک میں ون تا یہ منحجوک اخ اصول یہ چوتی ماشاءاللہ یہ تا افراد مسجد چھ بریت گو یہ اصول گسن تای پایا مگر یہ اصول بو وکنس یک جائے ذکر کرے یہ چھ تہن دکھت یا تھاوز انشاءاللہ اگر کا پنی جائے لکھتے کہاں ہر چھو یزن اہل الحدیثن منحج چھو تمن اصولن اندر چھو گرنک اصول سگو الاصل العام الذي يمشي عليه اہل الحدیث سچو اتباع الكتاب والحدیث الصحیح على فهم صلف صالح گرنک اصول چھو یمی منحجک اہل الحدیثن اندیئے کہ اش اللہ تعالیٰ سنزی کتاب اس کرن اتباع بیچ صحیح حدیثن اس کرن اتباع مگر یہ قرآن تو یہ حدیث چاہے سمجھان تتائی پیٹ یہ پڑھن کمو سمجھ یہ پڑھن سلف و سمجھ صحابہ کرام رضوان اللہ علیہ مجمعی تھائیو یاد سورم امام ایم اربا کش سورز اے بسونا ایم اربا کش تو یہ چو خاموش فهم السؤال نصف الجواب اگزام اس مزیم ساتن کوششن چو نا ایوان یہ کوششن سمجھ زانوں گا نصف جواب توگ دے مس یہ مس نا کوششن فکری تو رکھے ہیں ممکن چو جواب آسے اس کوششن سے مس چنہ آسان باز اوقات میں اون موتا ہی ایم اربا کش تو کیا گچو مانے تو چو تو چو سوچا ہے سوار جو اس کن پاہ پت ملٹن اس با کلاس منوس اسمائی خمسہ کس دو بکشی ہے کیا ہونو اسمائی خمسہ کس پانس جواب چھنا ایت مزن خمسہ کیا گو پان تاوائی چھنا ماشاءاللہ یت مجد چھنا یت چھ علماء یون علماء چھو دے برنا سورم امام چھ امام احمد بن حنبل رحمت اللہ علی
أم سنز كتاب تيزو ياد أم سنز كتاب چه أصول السنة سوچ تحت كتاب اندر فرماون دبن أصول السنة عندنا التمسك بما كان عليه أصحاب رسول الله صلى الله عليه وسلم أشبزي تو چيزس كارن مضبوطي سان تف يا چيزس پڑن قائم تو دائم يا چيزس تف اس کرت صحابة کرام رضوان الله عليهم أجمعين صحابة کرام وقات کر تف شباش صحابة کرام وروت درس محمد الرسول الله صلى الله عليه وسلم شاگرد وچھو تو شاگرد کی شاگردن چھو استاد پرناون یہ چھو سو استاد یمس وحی او سوزن حضرت اللہ یمون تو یہ چھو ناگ حس اچھو امی ناگ مزن علم رب اچھو امی ناگ چھترے چھے ون یہ تو یہ ناگ چھو پت پکان برونٹ حس یہ تو یہ ناگ چھو پت برونٹ پکان آخت چھو چیوان سوٹ پیونٹا لگاون بیاک یوان سوٹ سوٹ پیونٹا لگاون بیاک یوان یس لاستا چھو بچار آسان امس تام چھو صحیح آب واتان کیج کرو نو اس کوشش اس کیج پکو نو برابر یت ناگستا اتن چکان لڑائی تن چکان اختلاف فرموک التمسک بما کان علیہ اصحاب رسول اللہ صلی اللہ علیہ وسلم اوی چھو اللہ تبارک و تعالی فرمو فرماؤن ومن یشاکک الرسول من بعد ما تبين له الهدى ويتبع غير سبيل المؤمنين نوله ما تولى ونسله جهنم وساءت مصيره يسون يم منهج نبر دراو اگر تو يت منهج ستن وابست چو اگر تو پنس پانس ونن چو اهل الحديث تو اي غسن اهل الحديث سنن اصول آسن پائي قواب قواعد غسن پائي آسن زوابط غسن پائي تکیا چو تو چو سری وکنس الحمدللہ وکنس علم پرن گف وكنا شو علماء كافي وكنا شو الحمد لله من شاگردن مزن چ تڑپ كافي کہ اس پر ہاو دین مگر دین چ پارن دین چ پارن مضبوط امام احمد بن حنبل صبح چ فرماون رحمت الله علیہ فرماون اطلب العلم من المهدي الى اللحد یہ علم شرعی گس پارن برابر تچ پٹ ساسق ماجن کوچمس ات پٹن لگ جس یہ علم شرعی پارن برابر پر جس تو تام یہ تس کالس تو کوت واتخ لحد مس لحد کا چاسا قبرستان قبر مس ون مطلب اس ونو کہ یہ چھ علماء تمو چھ پن زندگی آسن دس مس تمو چھ زندگی آسن دس مس امام شافعی صاحب چھ پتہ کیا اس پسند رحمۃ اللہ علیہ امام شافعی صاحب اس پسند کرن زیادہ علم الابدان علم الابدان معنی گو سوس بدنک علم کرن پسند یعنی کوشر پڑن اگر بون ڈاکٹری علم ہاں جسمس ون چھ سو کیا چھ کات جائے چھ کیا علاج مگر امام شافعی صاحب رحمت اللہ علیہ یتی تمو علم الادیان پر شافعی صاحب چھو فرماون دپن یہ علم الادیان پرن سٹن باسو میں میں چھو دنیا تی کامیاب تا آخرت تی کامیاب یہ کامیاب مسلمان اس پر جی پنن منحج تاون یاد گویا گوڑنک سون منحج تو سون اصول چھو اتباع الكتاب والحدیث الصحیح على فهم السلف الصالح یاد رو دس دویم ليس اور یہ حقیقة ليس كل من انتسب الى اهل الحديث فهو من ضروري چھن یست شخص سے ونی بچس اهل حدیث کہ سو کیا اس اهل حدیث یہ چھن ضروری ليس كل من انتسب الى اهل الحديث فهو منهم ضروري چھن یہ کہ یست ونی بچس اهل حدیث سو کیا اس اهل حدیث تیتس قالس حتى يمشي على طريقتهم يتس قالس سو اهل الحديث ندس طریق اس پڑھنے پاکے یہ شاہ اصول صحیح کے اصول چکا لگ آج بوشتو توی آج آسن ممکن چو آج آسن مخاطب آج آسن سانن صفن مزن تم بظاہر چاہز باسان کیم کیا شاہ آل الحدیث مگر ضروری چون تم آسن آلی دیس یہ تس قال اسن تم آل الحدیث انن منحج فالو کر اوی شو خطیب بغدادی رحمت اللہ علیہ امسنس کتاب تو جو یاد امسنس کتاب جو شرف اصحاب الحدیث یاد رو دس خطیب بغدادی سبن کتاب جو شرف اصحاب الحدیث یہ چو اتمدن فرماون بعد ان اثنا على اہل الحدیث یلی تعریف چو آل الحدیث ان کرام یہ چو فرماون دبن کل مبتدع بی اعتقادهم یتظاہر پرات آق بدعتی چو پن کام ستن ظاہر
مثلا اگر سونی صفس منزون چھ کان یس پنن پان یس پنن پان اس گنزراوان اسیمس مثال یس پنن پان اس دبن کہ بوچس آل الحدیث ضروری چھن اگر سو بدعتی ہو سو گس پنن بدت ستن پان اس وعدہ کی کیا چھو یہ چھ بدعتی كل مبتدع باعتقادهم يتضاهى پرتخ نو کام کرن وول چھ پنن ام نئی کام ستن ظاہر یہ چھ گسان لہذا اہل الحدیث ان دویم من ہے چھو لیس کل من انتصب الى اہل الحدیث فو منهم حتى يمشي على طریقته ضروری چھن کہ یس پنس پانس اہل حدیث ونان سو کیا مکمل اہل حدیث یہ تس کال سو اہل الحدیث ان منہج اس پڑن پکان اس نمبر 3 فرموک اہل الحدیث يستعملون مع من خالفهم العدل والانصاف يسبوتا ہی تنسیت کر اہل الحدیث يستعملون مع من خالفهم العدل والانصاف اهل الحديث ان منهج اور اهل الحديث ان طريق تي گس اس يستي من مخالفت کرے يا اهل حديث گس امس مخالفت کرن والے سجن يون بڑا عدل سان پیش تو انصاف سان پیش کین تایمزن تی شو کن سو کوالٹی یس منا شو اینٹ کا جواب دمو کم سے نا یہ گس نا اسن کی تل چ تل گس نا کام اهل الحديث يستعملون مع من خالفهم العدل والانصاف تكازي ولا يظلمونهم يمچن مخالف لوكن ظلم كران كين تكاز ظلم چا حلال كين حرام يش حرام اهل الحديث ان كردار گستو تابنا قاسون تت واز جاس بیا گس متاثر گس يت كوتا صحابه چوتاي پاي يمو پیغمبر کریم صلی اللہ علیہ وسلم سن کردار مبارک وچت اسلام قبول کو تلس ایک صحابی سنا ابو شاباش این از نرمی این عدل این انصاف وچت ان ایمان ہاں شاباش چھاکا صحابی یاد یچو صحابی ثمامہ رضی اللہ ثمامہ بن عثار رضی اللہ عنہ تمي واريا كلام كري پیغمبر كريم صلى الله عليه وسلم يم كلام نشوبان كي تكاز جاهلت كي دور اسمو زنوس ثمام بن اثال رضي الله عنه چو گندت ستونس پلرس دیوارس کاتي کاتي مسجد مسو چو گربي منچن اسلام کرمت قبولي گو ام سيتن چو تران فكري با وقت ضرورت اگر كن ساتن گارن تپي مسجد منزن اسن تم هكن با وقت ضرورت سمامہ بن اسال چھ مسجد مزن گنڈت تمس کس لٹن گو دعوت دین پیغمبر کریم صلی اللہ علیہ وسلم مگر پرت کن لٹن ون ام سلافس پیغمبر کریم صلی اللہ علیہ وسلم اگر اللہ بچین اگر اس مزن کان آس اس دپا ون چھ اس تماشے وچان ہے یہ چھ یم یم یہ چھ واریا کت ونان یم چھ اس کل پٹھی گسن یم کت یہ چھ واریا ذاتی کرن مگر پیغمبر کریم صلی اللہ علیہ وسلم پنن کردار سمامہ بن اسال اس فرموک نیر سا چوچک آزاد بن نیر سمامہ بن اسال پھورنا واپسی کہ یوت ون میں پرنی جائے سو سوچا یوت ون میں رسول رحمت علیہ السلام مگر کہیں ون نویم اور جوہی سمامہ چو واپس پیارن مسجد نبوی اسمز برونڈ کن چی ون پیغمبر کریم علیہ السلام فرمان اشہد ون لا الہ الا اللہ و اشہد انک رسول اللہ صلی اللہ علیہ وسلم بچس گواہی دیون کہن چن معبود برک سوائے اللہ بچس گواہی دیون کہ بے شک چھک سو اللہ تعالی سن رسول صلی اللہ علیہ وسلم منہج گچو تے پنن پایا سن تو ای گچو نہ مخالفت کرن والے سچن یور زیادتی کرن کہ بلکہ تو ای گچو تیم سان عدل سان پیش انصاف سان پیش یہ چھنا تے وچھان زمزن اہل علم اہل علم متعلقن کیا کیا شوان لکھن ہاں یہ تے ش مضمون یوان لکھ ریاض صاحب ٲسِن باقی علماء ٲسِن غلام حسن صاحب ٲسِن ییٚتہِ چھِ مضموٗنن پٮ۪ٹھ مضموٗن یِوان لیکھ سُہ تہِ فیس بُکس چھِ حظ کِنہٕ نہ وۄنۍ اگر یورٕ کانٛہہ عٲلِم آسُن ہے نہ حظ أمۍ لیوٗکھ مےٚ متعلق لیوٗکھ أمۍ أکِس پیجس مضموٗن بہٕ لیکھ پانٛژھ پیج أمۍ دیُت مےٚ متعلق اکھ ویٖڈیو بہٕ دِمہٕ زٕ یُس یہِ سِلسِلہٕ چھُ أمۍ سۭتۍ چھا مسلہٕ حل گژھان نہ تُہُنٛد منہج سون منہج گژھِ آسُن یُس تہِ اَسہِ سۭتۍ مُخالفت کَرنہٕ یُس تہِ یَتھ منہجَس مُخالفت کَرِ تُہۍ گٔژھِو تٔمِس سۭتۍ بَڑٕ عدل سان تہٕ اِنصاف سان پیش یِن عمل کَرو اِنشاء اللہ یِم کٔژ اصوٗل آیہِ یِم آیہِ ترٛےٚ اصوٗل نمبر 4 الاختلاف یقع بین اہل الحدیث یہِ چھُنہٕ ضروٗری اہل حدیثن منٛز گژھن نہٕ اختلاف ہٮ۪کن ٲسِتھ بیٚیہِ پانہٕ ؤنی
اختلاف هكذا نسيت اختلاف شو ممكن قرتش أهل الحديث يتعس الاختلاف يقع بين أهل الحديث مگر يسي اختلاف شو ولا يفرق بينهم يختلاف شو أهل الحديث پانون ساتان ممكن شو گچ کن ساتن اس پانون اختلاف اختلاف شو کن ساتن گستن بعض اوقات مدن فروعی مسائل رياض صاحب دي ايش مسلس اق فتوى ارشاد صاحب دي بیا مگر ام سند فتوى جن نون فتوى جن ستنا اسی اسی بنا اسی کرنی یہ تفریق پانوین تکیز اسیت منحج سوچن چو اچھو دیت اچھو دیت اللہ تعالیٰ چو فرماؤن قرآن مجید سندر فرماؤن وعتسیمو بحبل اللہ جمیعا ولا تفر یہ حبل کیا گئی راز سنن راز یہ کیا ہے اللہ تعالیٰ کیا جن وعتسیمو بحبل اللہ بے کیا چیز اللہ تعالیٰ کیا جن ام کیا جن راج ہندو لفظ ام کیا جن تو اکر جو ستونس یا شستر آئیس بر یا مضبوط رہیت تاکہ تو اگر سنو جدا جدا حبل راز یہ چوتی بعض اوقات مطلب عقد چو لفظ برموت ہے العقد عقد چو اسمان ربط الحبل حبل گئی یس بزرگ سن برونٹکال اسنا سو راز بٹھان اسنا راز اکی اکی گاس تولی اسی کیا بناوان راز پت اگر یہ بزرگ دپیا ہے باکڑا ہی گاس تول امراضی مزن یہ نیرے ہوس نیبر دوستو ممکن ہے مسلمانن درمیان بالخصوص اہل الحدیثن درمیان کا چوت ربط آسن یم گسن جدا جدا گسن کے واعتصموا بحبل اللہ جميعا ولا تفرقوا اوی شو عالم اخ علامہ المقبلی رحمت اللہ علیہ امسن کتاب چو العلم الشامخ العلم الشامخ فی ایثار الحق علی الآباء والمشائق یو شو آتمزن لیکن ومن المعلوم أنه ليس المراد من الفرقة الناجية أن لا يقع منها أدنى الخلاف. هي يا ساتو اس باي كي يس فرقة ناجية شو كامياب ترين جماعت شي يشنو ضروري كي تمن مزن قسن اختلاف. فإن ذلك كان من فضلاء الصحابة. يا اختلاف شو قمت ها كبار صحابة. مگر صحابة كرام انو شو بوزمت كن ساتن صحابة كرام انو اختلاف تمن قسن جماعت ها نا جماعت اس کنی اور افتراق چو ممکن ہے کہ گسید کن ساتن پانون اہل الحدیثن اختلاف بامبرون گسنے کے منحج یوسو مس اہل حدیث چو سوچی مس البتہ اقائدن مس اقائدن مزن چون اختلاف اہل الحدیث اس کی سون اقید چو سوئی یوس بیان کر پیغمبر کریم صلی اللہ علیہ وسلم لہذا تورم اصول تورم منحج چو یہ میں اہل الحدیث جماعت فرمک الاختلاف یقو بین اہل الحدیث ولا یفرقو بينهم نمبر پانس القول الخطأ يتسجن تو اتفاق کريو میں منجو تو یہ دی القول الخطأ مردود يس غلط کہتا ہے تو امین وہ يس القول الخطأ مردود وإن كان قائله من اہل الحديث اگر غلط کہتا کرن وہ اہل حدیث سے تھی آئیس تو چو اس مانا یہ شو اہل حدیث من مانا ہے حد چو یہ اہل حدیث ادو چھو یت منحج سیتن علامہ ادو چھو یہ بڑھ بار فلاسفر ادو چھو یہ مسجد امام تو زیوٹ غلط کا تو یست آسی سوچن اہل الحدیث مانان وَإِن كَانَ قَائِلْهُ مِنْ اَهْلُ الْحَدِيثِ لہذا اہل الحدیث ان منحج چھو اگر ونن وول غلط اگر ونن وول غلط چھو منان پت اگر ڈیکا چس لکھی دی کیا چھو یہ چھو اہل حدیث ذہن گئے سلمان یہ منحج تھا وہ زیاد انشاءاللہ یہ منحج بسے جو پننے سے اصول بسے جو انشاءاللہ پننے سے رسمز اللہ تعالیٰ کرے وہ کامیاب نمبر شیم اصول فرماون اہل الحدیث یعملون بجمیع مسائل الدین ویتمسکون بجمیعها اہل الحدیث تمام دین کے مسائل پڑھن عمل کر امت دینی مسائل چھ اہل الحدیث کو سوئی سوچے پر بیاق سوال اچھات تیمن مزن کینے نا یہ چھو بیاغ یہ تو چھو کات چلن کنس کنس اہل یہ انتو شاک آسو کہ استش اہل حدیث پاچھے سوری یہ کرنا یہ اس بوزان چھا اہل الحدیث یعملون بجمیع مسائل الدین دین اک بڑھ بار مسئل اوس توحید دین اک بڑھ بار مسئل اوس نماز دین اک مسئل اوس روز تا زکاة تا حج اچھن تیمن رہ چھس ناو چھس دیکھتے اچھو دیا کس دیکھتے اچھو اہل الحدیث اہل الحدیث چو دین کے تمام مسائلن مضبوطی سان تھاف کر اہل الحدیث گو نسو لیسا اندہم تقسیم الدین اہل حدیث سن نزدی گسنے آسن دین اس قسم کے یہ گو اصل تے یہ چون اصل گئے یہ چو ویان تے یہ چون ویان
اچو فرمامن دبن ليس عندهم تقسيم الدين الى لباب فيعمل به هي اهل حديثن منهج اهل حديثن اصول تمچن دپان اي يشيت گوج گوج كمو والى قشور فلا يعمل به البتا ديل يوچو سسنو سسنو تريت اهل الحديث دينك مسله چاهي لاكوتاس يا دين كن مسائلن پر انسان بڑا عمل کر تم چھن دپان یہ گئی گوشت یہ گئی پانس یہ گو دل تو یہ سنو تر یہ گھس اہل دن منہج آن کی اور بیت مسائل دینچ کات اللہ تعالیٰ فرماؤن یا ایوہ الذین آمنوا ادخلوا فی السلم کافہ اسلام مز مکمل گھن داخل تا تو مان یہ مے ویان تو یہ مے ویان کی لہذا تھی سری طالب علم اللہ تعالیٰ کرو تھی کامیاب ان شاء اللہ یہ مسائل رٹو تہو اکثر بوزمت قاضی عیاد رحمت اللہ علیہ ام سز کتاب تدریب ال ترتیب المدارک ترتیب المدارکس اندر امام مالک صاحب لکھن دپن ان رجلا سأل اخ شخص چھ ام کور سوال امام مالک صاحب ان مسئلہ اکس مسئلس متعلق فقال الامام مالک لا ادری مالک صاحب امام مالک صاحب جواب میچن خبری اکثر چھو تھی بوزان امام مالک صاحب سائے ثتجی مسئلہ شیطان ونن لا ادری ثورن ونن میچن یہ حضرت ثورن دیتن جواب شیطان ونن میچن پائی تلس تی یس تی یت جماعت مزن چھو اگر یتت وکنس اخ شخص کھڑا گژھ کر یہ سوال اگر بتکنت عالم چھو بتکنت استاد چھو امانت داری گئی پائی اگر چھس امس پہ جواب دیون اگر نہ پائی چھس یہ گس ونن کہ منو چھن پائی بکر تحقیق بسان بپرس بکر تفتیش بپر کتاب بدے میں سے جواب مگر یہ چھو عجیب طوفانا یہ چھو اگر کان شخص کنس علم سوال کرے کنس علم کر سوال اور ام پتن وانی امس علم میچن پائی میچن پائی کہیں امس کیا بنا لخ امس کیا بنا لخ اس ام ہے یہ کس از علم اگر تُوی ونیو کنتجی سوال اگر تُوی ونیو کنتجی سوال ژتجی سوال ونو تھی کنت جان دی عالم جواب اکس ون سہ مچھ پی نبر کن یہ ون کہ ام دت کنت جان جواب تو اکس ون مچھ پی تن امس نا درو نا کہین یہ کس عالم امس نا جواب تی پائی یہ کت بنان عالم یہ کت بنان استاد امام مالک صاحب آو سوال ام دت جواب لا ادری مچھ پی فقال له السائل سوال پرسن پل ام ون حس امس مالک صاحب رحمہ اللہ فرما انها مسألة خفیفہ اے امام صاحب یہ چھو اللہ کڑ مسئلہ یہ کچھ بوڑ مسئلہ یہ چھو واری اللہ کڑ مسئلہ تو دی میں اچکانن مزن جواب و انما اردت ان اعلم بها الامير ام سوال جواب اگر تو میں دیو میں چھ پنجا اراد کہ بمنہ پنی زٹھ تا کہ سوت کرے ات پڑن عمل فغضب مالک امام مالک صاحب اس کو ات کچ پڑن شرارت امام مالک صاحب نوں مچن پئی سوال کرن ورس اے مول صاحب یہ چھ معمولی سوال ہے کن ساتن چھ فون یوان عالمس تہ یت کن علماء تہ چھ فون یوان یمن چھ عالم ونن مے چھن پے یمن چھ عالم ونن وکنس چھس آور تو کرو پت پان فون اور چھ سوال پرسن وول دپ اے یہ چھ مول چھ لکڑ مس مے تکن ز سیکنڈ کلاس من چھ انسان آسن مے تکن ز سیکنڈ یہ چھ پتہ پانچن منٹن سوال یوانن یوس ونا چھ ات لگن کر سیکنڈ ز سیکنڈ یہ چھ آداب المفتی والمستفتی چھ یہ چھ الگ ٹاپک کن ساتن گس ات پڑھن کا لہذا امام مالک صاحب چھو یہ سوال ونن یہ چھ میں مختصر یہ چھ لکڑ مسل امام مالک صاحب کو شرار وقال مسألة خفیفة سہلا سوال پرسن والی چشی باسن لکڑ مسل چھ سہل اس مسل کت ستن تعلق اس تھاون شریعت اس دین اس یہ تے اڑ مفتی صبح 9 بج گسان سٹارٹ 9 بج اڑ صبح مفتی وتن تم چھ یمے مفتی ہمدن کمنٹن پڑن چھ آسان لیکھان نہ پائی کنچ نہ کی مگر تم چھ بیک سن عزت کرن پامال کرنچ کوشش اور تیوند علم تہ چھ آسان پیکس تام پیک مکلیو علم تہ چھ مکلان اتی گسن ختم امام مالک صاحب چھ فرماون امس وقال مسألة خفیفة سہلا چھ شی باسن یہ لکڑ مسل چھ سہل لیس فی العلم شیء خفیف یاد تھیزو یت علم شرعیس مزن چھن کہن تہ چیز حلقن یون توے ونم کہ اہل حدیث منہج گسو آسن یم گسن دین چن تمام چاہے لکٹ آس یا یم گسن تر پن عمل کر تکیاز اللہ تبارک و تعالی چھ فرماون انا سنلقی علیک قولا ثقیلا یہ کچو خفیف یہ کچو خفیف لہذا ضرورت چھ
أي سمجو يم چيز الله تعالى كر مسلمان كامياب اعتبارن چو ستم اصول اهل الحديث هن سو الاحكام الشرعيه تؤخذ من الحديث الصحيح شرعي احكام چ اهل حديث رتن مگر کوم حديث ونش يم حديث صحيح اصل ولا يجوز اخذها من الحديث الضعيف ضعيف حديث شن اهل الحديث رتان يگس منا جو اور يت پن ما شاء الله يم اهل الحديث ونسان يم عزيز يم تچ از کلاسن مزن بهوان دروسن مزن گسان اچ يم پران هچان يت پن يمو لوگ نہ دين پر زبردست شدت آئی وان اگر عالم چ کن سات وانا ولا پروا نہ چ ضعيف حديث حقو عمل کرت مگر يم چن مانان مگر يچ واقع اصل يچ اصل اصول تروت احكام الشرعيه تؤخذ من الحديث الصحيح ولا يجوز اخذها من الحديث الضعيف زي فديشون راتون كي تيكاز النبي صلى الله عليه وسلم فرمو من كذب علي متعمدا فليتبوا مقعده من النار ابو سكاتش النبي كريم صلى الله عليه وسلم كي تيكاز تمسون تي كانچو جهنم مسمس اتي بلون ابن رجب صب امسون كتاب شو رحمه الله عليه امسون كتاب شو فضل علم السلف يشو اتمزن لكن فاما الائمه والفقهاء اهل الحديث اهل الحديث المدني امام تفقيش فانهم يتبعون الحديث الصحيح حيث ما قال تمش اتباع قرن تمش مانا يس حديث كاسي يس حديث صحيح لهذا سون اصول تي گساسون سون منهج تي گساسون الله تعالى دين اس عمل كن توفيق اتي بڑن چ بیاخ منهج سو لا احتياط فيما ورد به الدليل يلي دليل موجود چو تل چن احتياط کرن کیا يلي دليل موجود چو تل ما شو احتياط تيز اگر نص چھ موجود تے قران چھ یا سنت چھ نص چھ موجود تم پتہ نص بول سب اخ تو دس 5 منٹ اس پیارو حدیث موجود ات پڑھن اس گسو ما اسیا مسکو رسول اللہ صلی اللہ علیہ وسلم فرمو افطار کار کریو شاباش ہاں یم ساتن آفتاب غروب گسی تو کیا کرجو اس نص چھ حدیث وان کیا چھ اتمزن احتیاط تو پیارو 15 منٹ يوسف دليل هندس موجود جيمس احتياط كاري إيش أحد سنة تسبرن عمل كران كنيش احتياط تسبر عمل كران يا تجو فرماون الاحتياط إنما يشرع إذا لم تتبين السنة احتياط شو تمس يمساتن أشي حديث واجع أشي تلش احتياط فإذا تبينت يل حديث واضح شو يل حديث واضح جو فالاحتياط هو اتباعها تل چی شخص احتياط کرن ول اتباع کرن کا یش احتياط کرن اتباع اهل الحديث ان منهج گس اسن کہ یل دلیل موجود تل چ دلیل تل چن احتياط تل چن احتياط الله تعالى دين اسي يم منجزن پر عمل کرن توفيق يس يو چيز ميں ذکر کر يش علامہ ابن القيم سو فرماون رحمت الله عليه زاد المعاد اسمس اتے پڑن چ بیاخ سگو القياس الصحيح مقدم على الحديث الضعيف اهل الحديث ان منهج شو يتد قياس الصحيح عاشي سوچ مقدم كات بيت صحيح حديث يچ درس گسن مي باسن فقه کی درس چا گسن يت ما شاء الله يچ چوتي صبح يچ الله تعالى تين سن شيخ سلامت صبح چوتي قران مجيد حفظ کرن مي سوني پنن عزيز استامت از ونن دپن بوچس نيم پار کرن شاید اوتم کے نيم پار ما شاء الله شو واریا زیادہ بہتر قرآن مجید دلس مزن جمع کر یہ چھ باز اوقات مزن یتس اوتر شاید راتس تے پروگرام تیس اخس وراسس پڑھن اس پروگرام بگراوا کر اونچ پروگرام نے ہا وراسس پڑھن اس پروگرام ماشاءاللہ بے اس پروگرام نکھک تے اس غالب بندیس مزمل صاحب اس بے اس کتاب البیو شیخ ریاض صاحب اس اللہ تعالی کرے نہ محنت پنے دربار قبول اور یم تے شاگرد تات درسس مزن راتس اسو تو بہن بجن تام پت صبح فجر پت ما شاء الله اور ات پڑن چ انسان عالم بن اور ات پڑن یمو ورک شاپ اسو تن تے یمو درس اسو تن چ انسان ہچن اور بے چھو ذہنس وسعت ملا انسان چن تنگ ذہن بنن کے یوسونی کن چیز اس مزن منجم چھنا روزان بس دین چ یہ یوتو چ دین ام علاوہ چن دین یہ چھ گرا تلان پت دچن تے گرا تلان یوس یہ اچنا منان فقی یہ چھو شیخ صاحب اسے ڈاکٹر صاحب اس ڈاکٹر زہر احمد ملک صاحب تمو چھو فقہ سی مزن پی ایچ ڈی کرمت تم چھو کلیت الشریعہ پڑھن پی ایچ ڈی کرت اللہ تعالیٰ کرن تمن حفاظت
يسي فق برانشو امسون ذهنشو كفي زاد خلان كفي زاد اور فقید چھ انسان بنن ژورو چیزو سۭتۍ کژو ژورو چیزو سۭتۍ اخ فرماون الزاهد عن الدنيا الزاهد عن الدنيا مےون اد گڈ ابتدا سمز مقدم اسمس اگر کنسی عالم بنن اس تلک چھ کنت طریق بنن مگر اگر کنسی راسخ فی العلم بنن اس تلک چھ چیز ضروری تلک چھ ژور چیز ضروری یم ذکر کر البتہ اگر کنس فقی بنن اس تمس تي چورن چيزن هم ضرورت اگو الزاهد عن الدنيا باگو الراغب في الاخره الراغب في الاخره کیا گو شاباش ها امس گس اخرت اسكون رغبت اسن المداوم على عباده ربه الله تعالى سنز عبادت اس پر گچ اسن بالکل قائم دار يگسن فقي چون سو بنان کي نه چو علمي سو بنان يس اخ وقت پر تي باخ وقت پرين يوس اكي وري تاي روز تبك وري تاي ن يمچن فقي بناتن شم علمي بنا نمبر 4 البصير على امر دينه ودنيا امس فقي شخص گس آسن دينس پڑن تے نظر تے بي گس آسن دنيا اس پڑن تے نظر لہذا اگر تو علم پرن چو اگر تو علم ہچن چو يمن چیزن چو ضرورت الله تعالى کرو تے کامیاب کامران بیتش منشز يم اصول اهل الحديث توي كريو پرنچ کوشش توي كريو زاننچ کوشش الله جل وعلا كريو تاي كامياب يزن آخري اصول بيات جاي ذكر كار سو لا يصرف الدليل عن ظاهره بقول جمهور العلماء كن ساتن شو توي فقه پران تا چوتي وچان جمهور اهل علم نظر آئي كيا چو پران توي جمهور اهل علم نظر آئي اهل الحديث انون منحا چو تمچن دليل تبديل کرن جمهور نظر آئي وچت نا نا ابدا يشون سون منهج يعني تو چو وچان کہ نہ جو چ نس یہ چ حدیث وادیا چو حدیث وادیا مگر دپان یہ تا لوخ یہ ما چ جمهور علماء یہ ما چ حدیث اس اپوزٹ یم اہل الحدیث ان منا چو تم چن جمهور ات مانان تم کیا چ مانا تم چ مانا حدیث اور سون منهج چو دم لان قول الجمهور ليس بحجه جمهور ان قول چون حجت کی یل حدیث کیا ہے مقابل اس من حدیث صحیح ہے تمام حدیث مخالف اور منهج شو قال صدیق حسن خان امس کتاب چ قواعد التحديث شو اتمز لیکن اعلم انه لا يضر الخبر الصحيح على اكثر الائمه بخلافه على حدیث ان منهج لان قول الاكثر ليس بحجه يات مسجد مزن چوت یتا افراد وکنس بهت یتا شاگرد چوت بهت یتا مشایخ ش بهت اگر تو یت مجمع سنن یتا جماعت اگر یم اکی گنزراوک اکی گنزراوک یمین ام سمن کز تام مگر بیاخ مسجد چ تچ تچ موکای اخش مسجد تے کبی بڑ جامع مسجد مگر تم چ واضح طور کرن حدیث اس مخالفت اگر چ یت کنس من ہے جت پڑن چ حدیث سو چ اور دیما جواب ہے تل چ یتا لوک دل می تل چ یتا یتا لوک چ کرن خرابی تل سون من ہا چو اچن اکثریت اکثریت چون سون منهج کی سون منهج چو حدیث الصحیح حدیث الصحیح اس مقابل اس مدو اسن کو ذات کثرت تو کات کون گشو صحیح گشو تو گشو صحیح ابو موسی عشری فرماون رحمه الله فرماون جماعت چ سو یس حق اس پرناس و ان کان واحده اگر چ جماعت اسن کو اسن حق اسن چ سو چ جماعت الله تعالى سمعنا الله تعالى كرين أشي يم أصول دين أسمجنا توفيق بيدين أشي أصول برزنا توفيق رب ذو الجلال الله تعالى كرين مسلمان كامياب وكامران آخ چيز تجو تو يا تو شو يتيز علم پرن تو شو يتي دين تي پرن يتي دروس تي غسن ما شاء الله يمن دروسن ستن تجو وابستگي يمن دروسن ستن چو ملازمت تاون ضروري الله تعالى كريو تا انشاء الله كامياب تاوا يزن يه علم شرعي شو علم دين شو تي انا علم الدنيا شو تي كيفي پر ما شاء الله فيزيكس كيمستري وغيرها سو رہی سوچو تي پائے البتہ وان کرو دين پرنچ کوشش کرواز ان شاء الله بے کرو پن منهج زاننچ کوشش الله تعالى کرو تي کامیاب ان شاء الله البتہ ام خاطر اگر توي توي مزن کس کو چسو يس ونا چبو بن عالم شاباش کس کس کہن تیز سر ما شاء الله تبارك الله حياك الله لا كربا چوان اندمن ببن عالم تا مش باسن
دلن هون مالك شو الله سبحانه وتعالى مگر حكم شو لغن ظاهر سيبت يه چه تقريبا سري ونن كيس بنو عالم يا مگر اما شو كوري كي سبحان الله على كل حال يه هز يه چه مباسن اكثران چه يه پنن جاي شوق كي از غسو عالم بنن تا الله تعالى بنن تو عالم البتا كين چيز تجو تو ياد يمسي من شخص عالم بنن آسي تمشو گوڑنو چيز تاون ياد تمس غس نيت آسين صحي ٹھیک چھا سو گس پن نیت بناون خالص یمس یمس واقعی شوق آسی سو گس بنون کیا عالم نمبر ز یمس شوق آسنا عالم بنون تمس اندر گس بیا کالٹی اس تاچ ون الاستماع سو گس بوزن ٹھیک چھا یو تو مدرس آسی یو تو درس آسی سو گس تاتو گسن تو غور سان بوزن درس یعنی کہ بس اکس درس اس من گوس تو بس دویمس درس مس یا مولوی صبح رات سے پرناوان اوسی عالم رات سے درس دمان دویمی دو چھو یوہ شاگرد بنا ہے جکو ساز علیمس نے پائی چھن کنی چھ ایمی چھن کنی چھ پائی یوہ شاگرد اس کالا درس اس مطلب چھو آسان نا ایمیز گز دویم کالا چھو آسان یہ گز الاستماع نمبر تری ایمیز گز حفظ آسان یہ گز حفظ دیکھا حفظ معنی کیا گو یہ گز یہ درس کرن یاد یہ تی علم دین پر سو گز کرن حفظ نمبر سور الفهم یہ تی درس پر تی گز کیا کرن تی گسی انڈرسٹینڈ کرون تی گسی سمجھون نمبر شے سو گو العمل نمبر پانچ سو گو العمل یہ پارے تحت پرن چکارن کیا کوشش عمل کرنس تی نمبر شے تی آخری یہ چپت امپتن پارخ انشاءاللہ پت گسی مزن کالٹی آسن تاچھو بنا ان نشر پت گسک سی دین باقین تام واتناون یہ مس اندر یم کالٹی آسن سو بن انشاءاللہ عالم راسخ فل علم اللہ تعالیٰ کرن تو سرنی کامیاب و کامران اس تی دین تار بزر جلال تو احتی کرن کامیاب رب کائنات یہ چھو یتی چلن مركز التربيه للدعاة والمعلمين شيرباغ اسلام باد اسندر چي چلن زير نگراني تحصيل جمعيت اهل حديث اسلام باد اچو ایڈمیشن گومت يهاز اوپن يشو تريوري كورس پتي ملاتنس غالبا اتي سو سرٹيفيكيٹ يات مزن تم ويديو وغيرہ يا يم علماء سري تاتس الله تعالى كرين تاي کامیاب وكامرا اور گزيو يوتان ماني علم تعلق شو اچ يم بو استاد سو وچن اچ اکثر استاد مدني استادي تم چ علماء ما شاء الله تمن نش گژھ گژھن زانو تعلم مو گژھ تاہ کرن یہ چھ تۄہہ دین خالی آتھوار دہ اکھ اکھ زوز گنٹ ترے ترے گنٹ دیو ام دین اسلام باپت باقی جد پتہ ہفتہ آسن پانس نش اللہ تعالیٰ کرو تہ کامیاب ان شاء اللہ یہ چھ سنڈے کلاس ٹوٹل آتھوار دہ چھ اور گژھو ات نیزو ایڈمیشن یمس ایڈمیشن نینے آس اللہ تعالیٰ کرن تہ سارنی کامیاب و کامران وان چھ سوالا ماشاء اللہ چلو ویسے چھس بہ چیز کران حض وڑی تو ات معاملس من وچو کتہ دمو جواب درست چونکہ مشائق تہ موجود حض یمو سوال لکھمت حض دوران ادائیگی نماز کن ساتن انسانس نا نماز دوران کن ساتن بل فون چھ نا بہتر چھو اگر کنسی نماز پرنے اسن چھو سو گس گڑے تھاون موبائل کیا فلائٹ موڈس پر سائلنس یو گو بہتر مگر کن سات بشریت چھ یہ مسجد گو وضو چھ یہ کرن جلدی جلدی نماز چھ چلان یہ ساو ڈائریکٹ تو ساو ایم کر اللہ اکبر مگر یہ تھی ایم بیچارن نماز یہ سمجھ بن کر ایم اکوی رکو کور ایم تو فون آو یہ کت پڑن کر یہ فون ہس کلوز آز فونن بروٹ کال اس کی پیڈ دار فون سو ضروری پیوان نبر کڑن تات پڑھن کی آج یت سائڈ اس بٹن یمو بٹنوں سے فون گسن یا انسان اس نماز پڑھن یہ نبری کرن چاندس یت پڑھن زیر تو یہ فون گسن سائلنٹ اخ طریق چھ یہ نت چھ اڑن فون یوان تم چھ باضابطہ طور فون کڑن چاند مز نبر ام موجود کہ اس کرو سائلنٹ نہ تم چھ گڑ وچان کہ فون کس چھ کرن نمبر کیا چھ یہ یہ مون کن یہ بیک سن ام پتن چھ فون کرن سائلنٹ یہ واقعی نماز ہندس خوشو خوشوس پڑھن تراون اثر اتت مکلی نماز ہند خوشو خوشو دل سورے اور وائن دپن اڑ نہ اس نے کہین چن کرن فون چھ آسان چلان اپری اگر فون چائی بے ما چھ اس تم بیل تیز یہ چھ بیل سیتن ہمسایتی گسن ہوشار یہ چھ تم بیل اس فونس تم بیل سیتن چھ امام تہ باز اوقاتن مزن ڈسٹرب گسن بہتر تو افضل چھو چا آئی فون ام ساتن فون کر چند مزید سائلنٹ یہ گھس نا باسنی چا کیا کرتی فون سائلنٹ
وۄنۍ اگر کانٛہہ شخص لاگہِ نہ یہِ حظ یہِ چَنٛدٕ منٛز موبایل کَڑُن پَتہٕ لاگہِ گۄڈٕ یہِ نمبر وٕچھُن اَمہِ پَتَن چھِ أڑۍ کَران پَتہٕ نہ ہورٕ آسان کِرَتھ چَلان یَپٲرۍ آسان وٕچھان کَتو چھُ سایلٮ۪نٛٹ کَرُن وغیرہ. یِم چیٖز بہتر ووٚن مےٚ تَوَے کہِ یَتھ پٮ۪ٹھ گژھِ نوبَت پیٚنۍ گۄڈَے گژھِ فون تھاوُن بنٛد حظ. یِتھَے پٲٹھۍ چھِ حظ کینٛہہ نٮ۪ماز چھِ مسجِد منٛز موٗجوٗد کُرسِیَن پٮ۪ٹھ پَران نٮ۪ماز ییٚلہِ کہِ زَن تِم علیٖل چھِنہٕ آسان کینٛہہ. کیٛاہ یہِ عمل چھا دُرُست؟ اللہ کُلہِ حال مےٚ باسان یہِ سوال گوٚو بہتر اگر یہِ مُفتی صٲبسٕے پِرٛژھو. یُس بٮ۪مار شخص آسہِ ییٚمِس نہٕ قیامٕچ اِستطاعت آسہِ کینٛہہ سُہ ہیٚکہِ کُرسی پٮ۪ٹھ نٮ۪ماز پٔرِتھ حظ. البتہ ییٚمِس نہٕ کانٛہہ عُذُر آسہِ کینٛہہ کھڑا روزنَس وغیرہ وغیرہ پَتہٕ اگر سُہ کُرسی پٮ۪ٹھ نٮ۪ماز پَرِ تیٚلہِ چھُنہٕ یہِ تَمہِ فرمانُک موٲفِق کینٛہہ یُس نٮ۪مازِ مُتعلق بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم. بیٚیہِ گژھِ کُرسی کَرٕنۍ تٔتی استعمال یوٚتُے تۄہہِ ضٔروٗرت پیٚیہِ. مثلاً أسۍ چھِنہٕ ہٮ۪کان کَمرَس بٮ۪نٛڈ کٔرِتھ حظ کینٛہہ, کھڑا چھِ أسۍ روزان. وۄنۍ ییٚمہِ ساتَن ژےٚ کُرسی تھٲوٕتھ صفَس منٛز ژٕ چھُکھ تقبیٖرِ تحریٖما وِزے کَتھ پٮ۪ٹھ بیٚہوان؟ نہ, ژٕ روز قیام, ژےٚ چھِ قیام کَرنُک طاقت. اگر نہٕ قیامُک طاقت چھُ کِہیٖنۍ تیٚلہِ بیٚہہ زِ پَتھَر. اگر ژےٚ کھڑا روزنَس طاقت چھُے ژےٚ چھُے نہٕ بَنان رُکوٗ کَرُن کینٛہہ, کَمرَس چھُ تکلیٖف. ییٚمہِ ساتَن ژٕ قیام مۄکلاوَکھ کٔرِتھ اِمام صٲب کیٛاہ کَرِ؟ اِمام صٲب کَرِ رُکوٗ, ژٕ بیٚہہ زِ کُرسی پٮ۪ٹھ أتی کٔرِتھ سُہ رُکوٗ. لِہٰذا یوٚتُتھ ژےٚ ضٔروٗرت چھے اَتُتھ پَتھَر بیٚہنٕچ تَمہِ ساتَن ٲسۍ ژٕ پَتھَر بیٚہوان, نَتہٕ گژھِ پوٗرٕ نٮ۪مازِ منٛز روزُن حظ تِتھَے پٲٹھۍ یِتھ پٲٹھۍ نبی کریٖم صلی اللہ علیہ وسلم فرمو. اللہ تعالیٰ کَرٕ بہٕ دُعا کہِ رۄب کٔرِنۍ مُسلمانَن کامیاب, تۄہہِ تہِ کٔرِنۍ کامیاب رۄبِ ذوالجلال. اللہ تعالیٰ تھٲیِن تۄہہِ تہِ صحت و سلامتی اَندَر. رۄبَس کَرٕ بہٕ دُعا پَروَردِگارا اَسہِ دِ دیٖن سَمجھنُک توفیٖق, دیٖن دِ ہیٚچھنُک توفیٖق. پَروَردِگارا واریاہ چھِ یَتھ مجمَس اَندَر تِم تہِ یِم زَنہٕ یَتھ مجمَس اَندَر آز آیہِ. اللہ تعالیٰ کٔرِنۍ سون یَتھ جایہِ سَمُن پنٛنہِ دربار قبوٗل, بیٚیہِ اَسہِ یوٚتُتھ صحیح بوٗز تٔتھۍ پٮ۪ٹھ دیٖن عمل کَرُن توفیٖق. یہِ میٛانہِ زیٚیہِ منٛز خطا درٛاو, غلطی گٔے میٛانہِ زیٚیہِ, اللہ تعالیٰ دیٖن اَسہِ تَمہِ نِش بَچنُک توفیٖق. اللہ تعالیٰ کٔرِنۍ تۄہہِ مُسلمانَن صحیح رہنُمٲیی کٔرنو عطا, اَسہِ مُسلمانَن تہِ کٔرِنۍ صحیح رہنُمٲیی عطا. قۄرآن تہٕ سُنت سۭتی کٔرِنۍ مالا مال اَسہِ رۄبِ ذوالجلال. اللہ تعالیٰ تھٲیِن یِمَن بُزرگَن تہِ صحت و عافیتَس اَندَر, اَسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دیٖن یِہُنٛد احترام یِہٕنٛز قدر کَرنُک توفیٖق. رۄبَس منٛگ بہٕ پَروَردِگارا بیمار چھِ واریاہ, شِفایہِ کٲمِل کَرو عطا, شِفایہِ عٲجِل کَرو عطا. گَرَن منٛز چھِ واریاہ بیمار تِمَن تہِ کَر شِفا, مَستوٗراتَن اَندَر بیمار تِمَن شِفا, بَچَن منٛز چھِ بیمار رۄبا تِمَن تہِ کَر شِفا. عرشِ مجیٖد کہِ رحمانہٕ یَتھ بٔستی منٛز یُس بیمار تٔمِس کَر شِفا. اَسہِ چھِ محترم رٔیٖمس رٔیٖس صٲب یُس زَن ڈۄنہِ پاے چھُ روزان حظ, تِمَن چھِ سال بٮ۪مار حظ, اللہ تعالیٰ کٔرِنۍ تٔمِس مُکمل شِفا, شِفایہِ کٲمِل کَرنَکھ عطا. تِم چھِ وٕنکٮ۪نَس نٮ۪بر ہاسپِٹَلَس منٛز, رۄب کٔرِنۍ تٔمۍ سٕنٛز تٔمِس ہمشیرَس کٔرِنَس شِفایہِ کٲمِل عطا, شِفایہِ عٲجِل کٔرِنَس عطا. یِم تہِ یِم بٔستی ہِنٛدۍ بٮ۪مار تِمَن تہِ کٔرِنۍ شِفا. یِم یِم دُنیا چھِ درٛامٕتۍ رۄب کٔرِنۍ تِمَن مغفرت. اَکھ شخص چھُ زٕ ہَتھ رۄپیہِ دِوان, اللہ تعالیٰ کٔرِنۍ أمۍ سٕنٛدٮ۪ن اَمواتَن مغفرت. بیٛاکھ چھُ ہَتھ رۄپیہِ دِوان, اللہ تعالیٰ کٔرِنۍ أمۍ سٕنٛدۍ نیک حاجات مُکمل. بیٛاکھ چھُ زٕ ہَتھ رۄپیہِ دِوان, رۄب کٔرِنۍ أمِس خیر و برکت عطا. بیٛاکھ چھُ ہَتھ رۄپیہِ دِوان, أمۍ سٕنٛدۍ نیک حاجات تہِ کٔرِنۍ مُکمل. بیٛاکھ چھُ پنٛژاہ دِوان, أمِس تہِ کٔرِنۍ برکت رۄبِ کایِنات, یَتھ پوٗرٕ مجمَس کٔرِنۍ برکت رۄبِ ذوالجلال. یَتھ مجمَس منٛز ییٚمِس یُس نیک حاجات رۄب کٔرِنَس روا, رۄبا اَسہِ کَر علمِ دیٖنہٕ سۭتی مالا مال, قۄران و سُنتُک علم کَر عطا, قۄران و سُنت کہِ یُس زَن یہِ علمُک نوٗر چھُ رۄبا یہِ کَرِ سارنٕے عطا. رۄبا یِم تہِ مشایخ چھِ یِم تہِ اساتذہ کرام چھِ رۄبا تِم تھاوُکھ صحت و عافیتَس اَندَر, تِہنٛدِس علمَس تِہنٛزِ عملہِ تہٕ تِہنٛدِس حلمَس کَر برکتٕے عطا. یِم باقٕے ذِمہٕ داران یَتھ جایہِ موٗجوٗد چھُ اللہ تعالیٰ کٔرِنۍ تِمَن تہِ خٲر عطا. یِمو ییٚمہِ دَرسُک احتِمام کوٚر اللہ تعالیٰ کٔرِنۍ تِمَن تہِ دِنۍ دُگنی رات چُگنی ترقی عطا. اور بالخصوٗص یہِ چھِ کٲفی مُبارکبٲدی ہٕنٛز کَتھ, بالخصوٗص جامعہ اہلِ حدیٖث شِرپورہ اِسلام آبادَس اَندَر یۄس چھِ, یہِ چھِ مشہوٗر تہٕ معروٗف تٔریٖن مسجِد. یہِ چھُ مگر مشہوٗر تہٕ معروٗف گٔمٕژ مےٚ باسان ییٚمے چیٖز سۭتۍ کہِ ییٚتہِ چھِ خٲلی علمی مجالِس آسان. یِم علمی مجالِس گژھن ییٚتہِ یورٕ تہِ قٲیِم تھاونہِ. اللہ تعالیٰ کٔرِو تُہۍ کامیاب اِنشاء اللہ. ہذا ما عندی وصلی اللہ تعالیٰ علی خیر خلقی محمد وعلی آلہ واصحابہ اجمعین, والسلام علیکم ورحمۃ اللہ وبرکاتہ.